अस्सलाम वालेकुम प्यारे बच्चों, क्लास फोर्थ, सब्जेक्ट साइंस। आज पर वो अनयूजुअल रूट्स। हैव यू स्वंग फ्रॉम अ बनियान ट्री? व्हाट डिड यू होल्ड टू स्विंग? व्हाट लुक्स लाइक द हैंगिंग ब्रांच आर एक्चुअली द रूट्स ऑफ द ट्रीज। बनियान ट्री उस यदि फोटोग्राफ चाहिए बनियान ट्री ट्री उस ब्रांच निकम लंजि हिश द्राम یمن پہ پہ عام طور جھولا کر بچہ بچہ ان پہ ہینگ کر جھولا کر گندا مگر کیا ایکچولی ہم برانچے وچو اس کیا ہم چھا برانچے اور ایکچولی نہ ہم چھ آر ہینگنگ برانچ آر ایکچولی دا روٹس آف دا ٹری ہم چھ اصلی مول ام کلی دیز گرو ڈاؤن فرام دا برانچ ہم چھ برانچو کینی وسا بن توے ہم ونا ان یوزول روٹس یوزول روٹس نہ یوزول گئے کم باقین چھ آسان ات تہ چھ پن روٹ یم زمین مز چھ مگر یم چھ ات ایکسٹرا روٹس برانچو کی نیرا نیبر برانچ نیرا نیبر تمن پتہ یہ ہینگنگ وینگنگ شر گندا گندا دیز گرو ڈاؤن فرام برانچ انٹل دے ریچ دا گراؤنڈ ہم برانچو پہ نیرا نیبر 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 یوتھ گراؤنڈس تین واتا دیز روٹس آر لائک پلرز دیٹ پرووائڈ سٹرانگ سپورٹ ٹو دا ٹری روٹس ہم پلر یتھ کن تھمب کن مانتو بلڈنگ دیا تھمب یتھ کن تک سپورٹ دا اتھے کن ات سپورٹ درے تھا اتھے کن ات کلس دن برانچ روٹس سپورٹ ہم درے تھا دا بنیان ٹری آلسو ہیز روٹس انڈر دا گراؤنڈ بنیان ٹری زمین بن روٹس بن باقین گراؤنڈ باقین پلانٹن ہند پہ روٹس آسان جسٹ ایز ادر ٹریز ہیو دیر از اے سیئنگ اگینسٹ کٹنگ ٹریز دیر واز اے ٹری گروئنگ کلوز ٹو اے لیمپ پوسٹ دپان سٲنِس گامس أہندِس گامس منٛز اوس اکھ لیمپس نزدیٖک اکھ لیمپ پوسٹس نزدیٖک اکھ کُل اکھ تِم دَ ٹری واز سو فُل آف لیٖوز دیٹ دَ لایٹ آف دَ بلب واز بلاکڈ دَپان یہِ اوس یوٗتاہ اتھ لمپ کلوز اتھ اتھ آس برانچ درامژٕ واریاہ اتھ کُلِس تہٕ یہِ کُل اوس امہِ لیمپٕچ لایٹ کران بلاک پیٖپٕل فیلٹ دیٹ دَ برانچ آف ٹریٖز نیٖڈ ٹُو بی ٹرمٕڈ لوٗکو سوٗنٛچُکھ أسۍ ژَٹو وۄنۍ یِم کُلٮ۪ن ہٕنٛز لنٛج بِفور دے ڈوٗ دِس دے نیٖڈ ٹُو ٹیک اَ رِٹٕن پٔرمِشن فرام دَ گورمٮ۪نٛٹ آفِس یِتھٮ۪ن کُلٮ۪ن خٲطرٕ ہسا چھِ پٮ۪وان رِٹٕن پٔرمِشن اَنُن گورمٮ۪نٛٹ آفِسو پٮ۪ٹھ